میرا جوتا ہے جاپانی، یہ پتلون ہے ارمانی، سر پہ لال ٹوپی روسی، پھر بھی دل ہے ہندوستانی۔ کٔشیٖرِ منٛز چھِ مۄکلے کٲم، بے روزگٲری گٔے عام، سٲری لاران پننٮ۪ن پننٮ۪ن کامٮ۪ن، مگر ییٚلہِ نہٕ مےٚ کٲمٕے بنے، بہٕ تہِ لارٕ ہا کُنہِ کامہِ۔ مےٚ کوٚر وۄنۍ فٲصلہٕ، وۄنۍ کرو فیشن شو جویِن۔ عمر عبداللہ صٲبن چھُ مگر یہِ جوانن خٲطرٕ تہٕ بیٚیہِ زنانن خٲطرٕ یہِ شو کھوٗلمُت۔ کیٛاہ زبردست آیڈیا چھُ عمر عبداللہ صٲبس۔ لگہٕ ہاس اتھ آیڈیاہس ؤنِتھ۔ توتہِ پونٛسہٕ کماونُک اصل ذٔریعہٕ بنیو مےٚ۔ گۄڈٕ دِمہٕ بہٕ، مےٚ باسان بہتر تہٕ افضل چھُ، بہٕ دِمہٕ بابس نِش نظر، وٕچھو سُہ کیٛاہ وَنہِ۔ پانہ پکھ بابس نِش، گۄڈٕ وٕچھو سُہ کیٛاہ وَنہِ یتھ فیشن شوس مُتعلق۔ سر پہ لال ٹوپی روسی، پھر بھی دِل ہے ہندوستانی۔ اے، السلام علیکم باب صٲب۔ خوابس منٛز تہِ چھُ میون نیٚچوٗ، یِم چھِ خوابس منٛز تہِ کران۔ اے، بہٕ چھُس ییٚکیٛاہ ییٚتہِ ریلس منٛز، کیٛاہ خوابس منٛز چھُکھ کران؟ وۄنۍ گوٚکھا جانور، رین کوٹ أنۍ زِ ہا سیوٚد، اَتھ کیٛاہ چھُتھ کوٚرمُت یہِ؟ اے، کیٛاہ چھُکھ وَنان باورٕگی؟ یہِ چھا رین کوٹ؟ تۄہہِ آز چھُ فیشن شو نوٚو۔ نو، یہِ لاش، یہِ کٔمۍ چھُ؟ نو، ییٚمِس لاش چھِ گٔمٕژ، یہِ چھُکھ میونُے۔ اَتھ کیٛاہ، اچھا، وۄتھ، اَتھ چھُس نہٕ پرٛزناونٕے یِوان۔ زُوٕے لاش، مےٚ کیٛاہ کوٚرمُت پانَس؟ مےٚ کوٚر یہِ ڈِسایڈ وۄنۍ بدل چیٖز۔ کیٛاہ ہو؟ پونٛسہٕ چھِ کماوٕنۍ ژےٚ۔ کٕمَن سۭتۍ؟ ژےٚ چھا پونٛسہٕ کماوٕنۍ؟ وۄنۍ گژھِ یِمَن سۭتۍ۔ وٕچھ کیٛاہ وَنہِ اورٕ، ژےٚ چھا پونٛسہٕ کماوٕنۍ؟ ژٕ وَن مےٚ یوٚتُے یوت۔ پونٛسہٕ چھِم کماوٕنۍ۔ ژےٚ چھا پونٛسہٕ اَصٕل پٲٹھۍ کماوٕنۍ، غلبہٕ پونٛسہٕ؟ چھِم نا کماوٕنۍ۔ عمر عبداللہ صٲب چھُنا، تٔمۍ چھُ نوٚو اِنِشیٹِو کوٚرمُت۔ تُہۍ کٔرِو سا فیشن شو جویِن۔ نو، پیٚیہِ سا ترٛٹھ، نو، تٔمۍ ووٚن بہٕ دِمہٕ الیکٹرسٹی فری، بہٕ دِمہٕ آب فری۔ ژےٚ کیٛاہ کوٚرُن؟ خوابس منٛز سُہ الیکٹرسٹی فری۔ وۄنۍ یِہوٚے اَصٕل کٔرٕن۔ وۄنۍ کٔر مےٚ کٲم۔ کیٛاہ گوٚو؟ فیشن شو چھُ، مطلب، کٲشِر پٲٹھۍ آسان پَنُن فیشن ہاوُن۔ مےٚ تہِ تُل فیشن، بہٕ ہاوٕ یِہوٚے۔ یہِ چھُنہ اَصٕل فیشن؟ اَصٕل آیڈیا چھُنہ، لِفاف، موم جام۔ نو، ژےٚ ہسا کَس لایق مَس پانَس۔ تہٕ سُہ حظ چھُ سہل مسلہٕ پَتہٕ مَس کٲشِر، مےٚ زیوٗٹھٕے چھُ آلریڈی۔ وۄنۍ کَرے بہٕ کٲم نہ، یہِ چھُ گُلمرگہِ چلان یہِ فیشن شو۔ بہٕ تھٲوے أتھۍ منٛز وۄٹھ۔ بہٕ ہاوَے رۄپیہِ ٹھیلہٕ کیٛاہ اَنہٕ بہٕ گَرٕ۔ أمِس گورمٮ۪نٛٹَس چھُنہٕ کانٛہہ کارا کَرُن زانٛہہ۔ اَکھ چھُ کَران گۄڈٕ اَکھ کٲم، پَتہٕ الیکشن چھُ یِوان، پَتہٕ چھِنہٕ سۄ کٲم کَرنٕے، پَتہٕ کَران تَتھ اُلٹہٕ۔ نو، اَسہِ کَتہِ لَگہِ ہا ییٚتہِ فیشن؟ تو ژٕ ژھٕن وۄنۍ سٲرسٕے بَلاے۔ ژٕ وَن مےٚ کَتھ اَکھ۔ کیٛاہ ہو؟ اَتہِ ما چھِ رۄپیَس 500؟ نو، ژٕ کیٛاہ سا کھیٚیہِ مےٚ دۄہَے عمرِ پونٛسہٕ؟ کِراے، گُلمرگ تام۔ وۄنۍ کوٗتاہ گژھِ تَتہِ مارنہٕ، یہِ کیٛاہ چھُ لوگمُت؟ گُلمرگ تام لَگان کِراے، غلبہٕ ژٕ دِ اَسہِ رۄپیَس 500، بہٕ ہاوَے رۄپیہِ بُہٕرۍ، ییٚلہِ نہٕ ژےٚ بہٕ نَکھَس پٮ۪ٹھ تھاوَے پَگاہ۔ اٮ۪کاوُنٛٹَس نیر گژھٕ۔ ہَتہ سُہ گوٚژھ فون آسُن، ییٚتہِ شِکسَن کھیٚمٕتۍ چھِ، یِتھَے کٔنۍ چھِ نقدٕے۔ عمر عبداللہ ژھٲنٛڈۍ زِ ہا فون اَکھ اَمہِ بدلہٕ۔ اَصٕل نفر بِچار۔ تَمہِ دۄہ آے ووٹ تُلنہِ برونٛٹھ۔ وۄنۍ کَتہِ گژھس بہٕ؟ نہ، سُہ چھُ ووٹ ترٛاوہَس نا، سُہ حظ چھُ جِگر لَگان۔ آز کیٛاہ کوٚرنَے؟ جِگر لَگان، جِگر۔ ژٕ وٕچھ، شو کیٛاہ کھُلٲو تٔمۍ زبردست جوانَن ہِنٛدِ خٲطرٕ۔ تَتہِ نہ چھِنہٕ جوانٕے یوت پٮ۪ٹھٕ، ژٕ چھُے پانہٕ تہِ کَرُن یہِ شو جویِن۔ تَتہِ چھے زَنان تہِ۔ تِم چھِ، مےٚ ہسا باسان ننٛگَے تِم زَنان۔ تُل بہٕ ہا گژھَے، وۄنۍ وٕچھ ٹی وی یَس پٮ۪ٹھ، ٹی وی یَس پٮ۪ٹھ کھسَے بہٕ۔ ترٛٹھ وَسان یِمَن أزکٮ۪ن جوانَن۔ مےٚ چھا باسان، یہِ کَرِ گۄڈٕ کینٛہہ کارا وارا۔ پَرُن وَنیٛامَس پَرُن، تَتھ کُن چھُس نہٕ دھیانٕے۔ نہ، سرکار تہِ گۄڈٕ یِژھٕے۔ دوٚپُکھ، أسۍ دِمو مُفتٕے یہِ پاوَر۔ پَتہٕ ووٚنُکھ الیکشن زیٖنِتھ، ییٚتہِ چھِنہٕ گۄڈٕ میٖٹر لاگٕنۍ، اَتہِ دِمو پاوَر۔ نہ، گۄڈَے ؤنۍ زِ ہا میٖٹر چھِ لاگٕنۍ۔ ترٛٹھ پٔے گوٚو۔ السلام علیکم۔ نہ حظ گایز، تُہۍ وٕچھِو میون فِٹ۔ یہِ چھُ اِٹلیَن فیشن، مگر اوٚن مےٚ جاپان پٮ۪ٹھ یہِ۔ چون مُدعا تہٕ مقصد کیٛاہ اوس یہِ فیشن اننس کٔشیٖرِ منٛز؟ میون مُدعا تہٕ مقصد چھُ، ییٚتہِ چھُ جاپانُک کلچر پھٔہلاوُن مےٚ۔ کٔشیٖرِ ہُنٛد کلچر اوسا مۄکلیومُت؟ اَسہِ چھا کٔشیٖرِ ہُنٛد پَنُن کلچر؟ ہے، کٔشیٖرِ کیٛاہ کلچر چھُ؟ اَسہِ چھُ پھٮ۪رن۔ سُہ چھا کم؟ کِہیٖنۍ نہٕ حظ، کیٛاہ؟ تۄہہِ باقین ہُنٛد وٕچھِو، مےٚ کیٛاہ کرٛٹِسایز کَرو، باقین ہُنٛد وٕچھِو۔ بہٕ چھُس ہٮ۪کان گیٚوِتھ۔ وٕنکیٚس نہٕ یادٕے۔ ہے، ژٕ ما چھُکھ بیکل گوٚمُت؟ ژٕ کیٛاہ کرنہِ آوُکھ ژٕ یور؟ شو ہاونہِ۔ نسا وۄنۍ کیٛاہ فیشن اَتھ منٛز کیٛاہ وۄنۍ تیٖژاہ اِمپاٹنس چھِ اَتھ کلچرس منٛز؟ ژٕ ہیٚکِو پٔتۍ کِنۍ وٕچھِتھ۔ ہے، یہِ چھُ أمِس ووٚن۔ ہے، مگر تۄہہِ چھُو اَصٕل تیٚلہِ، نہ؟ کۭتیاہ نمبر دِیِو تُہۍ؟ شاہ رُخ خان دِیا پَتہٕ نا؟ کۭتیاہ نمبر دِیِو تُہۍ؟ لگ بگ یِمَے زٕ نمبر، ماینس 350۔ پُشپا۔ ماینس 350 چھِ ژےٚ ٹھیٖک۔ ہے، نہ حظ، کیٛاہ ماینس 350؟ ہے، یہِ چھِ واریاہ ہُم آسان یِم۔ مےٚ 2.5 لَچھ رۄپیہِ لٔگۍ کِراے، ژٕ چھُکھ دِوان ماینس 350۔ پننہِ آنٹی نیوٗ لَسُن جامہٕ نیوٗ ژوٗرِ، ماجہِ نیوٗ گرِ جارو ژوٗرِ، ژٕ چھُکھ وَنان بہٕ دِمہٕ ماینس 350۔ گۄڈٕ گژھِ گۄڈٕ تِہِنٛدۍ بازار، تیٚلہِ رَٹہٕ مٲلۍ سُنٛد ہۄکھٕ تہٕ لیٚکھٕ۔ ہے، توتہِ دِیِو کِرایہِ واپس۔ ہے، ژٕ چھُکھ بیکل، نیر سا، نیر سا۔ ژٕ بیٚیہِ چھِنہٕ، نیر سا، نیر سا۔ اما یورٕ چھِ چہل پہل صحیح نا، یورٕ چھِ ججا وجا بِہِتھ زبردست پٲٹھۍ۔ خبر یہِ میون فیشن کیُتھ باسہِ یِمن۔ وٕچھِو حظ، یہِ چھُ میون فیشن۔ ہے، یہِ چھِ، ہے، یِمو کیٛاہ، اَتھ نہ سا چھُنہٕ خانٛدر کَرُن کٲنٛسہِ، ہے، تُہۍ کیٛاہ کَرنہِ آمٕتۍ یور، ہے؟ ہے، یہِ حظ چھُ فیشن مےٚ اوٚنمُت، یہِ چھُ ساوُتھ افریقہُک فیشن۔ تُہۍ ہیٚکِو وٕچھِتھ، وٕچھِو، یہِ دِیِو تُہۍ نظر۔ مگر یہِ چھُ ہینٛگ چھُ نا۔ آ، تُہۍ وٕچھِو، واک وٕچھِو تُہۍ مےٚ۔ یہِ چھُ واک مےٚ۔ یُس واک آسیا کٲنٛسہِ؟ وٕچھِو حظ۔ آ، روٗدَس کران پروٹیکشن، مگر یہِ چھُنہٕ روٗدٕ خٲطرٕ کینٛہہ اصلی۔ یہِ چھُ بدل فیشن مےٚ اوٚنمُت، ویسٹ انڈیزُک فیشن۔ یہِ چھُ کٔشیٖرِ منٛز تھاوُن نا۔ آ، یہِ چھُ کرُن برونٛٹھ برونٛٹھ پکناوُن کٔشیٖرِ منٛز یُتھ فیشن۔ دِیِو حظ نظر۔ فیشن۔ مقصد تہٕ مُدعا، مقصد چھُ اَمہِ فیشنُک یور اَننَس؟ ییٚمیُک فیشنُک مُدعا مقصد چھُنہٕ فی الحال، کیٛاہ وَنہٕ بہٕ، تُہۍ ہیٚکِو وٕچھِنۍ یِتھ، بہٕ چھُس کنٹیسٹنٹ، مےٚ چھَنہٕ پَیی کیٛاہ مقصد چھُ، مےٚ تام چھُ فیشن لاگُن۔ تۄہہِ چھُو ٹاپ دیُن نا؟ ہے، ژٕ کیٛاہ سا وَنان؟ بیٚیہِ فیشنہٕ وَرٲے چھا بیٚیہِ ٹیلنٹ تۄہہِ اَمہِ وَرٲے؟ ٹیلنٹ ہا؟ ژوٗر کَرٕنۍ، مےٚ أنۍ أمۍ دوٗر زٕ ژوٗرِ۔ بیٛاکھ فیشن چھُ مےٚ۔ بیٚیہِ کُس فیشن چھُو؟ بہٕ چھُس گیٚوِتھ تہِ ہٮ۪کان، ٹیلنٹ۔ گوٚو تُہۍ چھِو انڈین آیڈلس منٛز۔ ہے، ژٕ کیٛاہ سا وَنان؟ اچھا، اکھ سانٛگ گیٚیِو حظ۔ اے میری، میری زہرا جبین، فرقت غم مٹا جا، اسے رات، رات ہے آجا ہاتھ، ہاتھ نبھا جا ہاتھ، ہاتھ نبھا جا۔ اوتے ہاتھ، رات ہے آجا ہاتھ، ہاتھ نبھا جا ہاتھ، ہاتھ نبھا جا۔ وٕچھوا سر؟ ہے، مگر تُہۍ چھِو زبردست ٹیلنٹ۔ او، تُہۍ کیٛاہ سا گٔیوٕ تیٚلہِ انڈیا آیڈلس سۭتۍ؟ یور کیٛاہ کرنہِ آیوٕ؟ مےٚ دوٚپ فیشن تہِ کرو پرموٹ پنُن کٔشیٖرِ منٛز۔ اَدٕ، تُہۍ چھِو پرموٹ فیشن کرُن، مگر عمر عبداللہن یہِ اصٕل پٲٹھۍ غلط ووٚنمُت۔ ہے، مےٚ چھا پتہ، وۄنۍ وٕچھ پونٛسہٕ دیٖوا کِنہٕ کِہیٖنۍ؟ مےٚ اوس مٲلِس ووٚنمُت گرِ اَتہِ دِن پونٛسہٕ۔ أسۍ چھِنہٕ پونٛسہٕ دِوان ییٚتہِ کینٛہہ۔ تیٚلہِ؟ مارکس دِوان، مارکس، نمبر۔ ہے، کیٛاہ مارکس؟ مےٚ مٲلِس وعدٕ کوٚر۔ پونٛسہٕ دِیہِ نا پانے سرکار، أسۍ کتہِ دِمو پونٛسہٕ؟ بہٕ کیٛاہ کرنہِ آوُس ییٚلہِ یور؟ مےٚ ووٚن ژےٚ مٲلِس، بہٕ ہسا مارِ گرِ۔ بہٕ دَپہٕ 500 دۄہس چھُس ؤریَس زیننٕے چھُس۔ وۄنۍ کٔرِو کینٛہہ مہربٲنی، وۄنۍ دِیِو کینٛہہ کِرایہِ دِیِو تُہۍ گرٕ، بہٕ گوٚژھُس گرے گژھُن۔ احمد، أسۍ چھِ یِمن ماینس 25 مارکس۔ تُہۍ چھِوا تیٚلہِ یی کرنہِ کٔشیٖرِ منٛز؟ تُہۍ زراد مٔہی تہٕ ننٛگے سورُے سسٹم ننٛگے چھُ گوٚمُت۔ مگر تُہُنٛد یہِ فیشن چھُ أکِس ٹیٖمس پرموٹ کران۔ کَتھ؟ روٗدس نِش بچایہِ خلقن۔ ہے، تُہۍ چھِو یِہوٚے باورٕ گیہ وَنان۔ تُہۍ کٔرِو ییٚتہِ زنان مۄہنی دربدر، سٲری کٔرۍ دربدر۔ بہٕ ہسا اَمہِ کھۄتہٕ گوٚمُت کامہِ دوسٕے، موٚزوٗرۍ دوسٕے۔ ناصر۔ فیشن ہٕنٛدۍ لُکھ یِتھی، سٲنۍ کٲم چھِ ییٚتٮ۪ن ڈیوٹی دِنۍ۔ یِمن چھِ پانہٕ، یِمے پانہٕ آے یور کنٹیسٹ کرنہِ۔ ناصر، رۄپیہِ 1000 لنٛگنس پیٚیہِ تُہنٛدِس کنٹیسٹنٹس۔ بیٚیہِ یِمن تہِ، یِمن پیٚیہِ ترٛٹھ، یِم یور یِوان چھِ فیشن کرِ، بیٚیہِ مےٚ تہِ یِمن سۭتۍ۔ بہٕ چھُس باورے، مےٚ آسہِ 1000 رۄپیہِ زیوٗنمُت۔